دَپان، اَکہِ دۄہ ٲسۍ اَکہِ گامہٕ مٔنٛزۍ پَکان، علاقہٕ مٔنٛزۍ پَکان لوٗکھ، اورٕ ٲس پَکان اَکھ دٮ۪د صٲبہ اَکھ، بٔج موجا اَکھ۔ سۄ ٲس اَن پَڑھ۔ دوٚپَس، ہے، ژےٚ چھے نا پَتہ یورٕ کُس چھُ پَکان؟ دوٗر روز، روز کھٔٹِتھ۔ دوٚپنَس، کُس چھُ پَکان؟ دوٚپَس، اورٕ چھُ پَکان اِمام رازی۔ تٔمۍ چھِ 100 ثبوٗت دِتمٕتۍ اللہ تعالیٰ سٕنٛدِس وجوٗدَس منٛز۔ تِژھ شخصیت۔ دَپان، تَمہِ ماجہِ ووٚننَکھ، دوٚپنَکھ، تٔمِس چھِ 100 شک ٲسمٕتۍ۔ تٔمِس پیٚیہِ 100 ثبوٗت دِنۍ۔ مےٚ نہ چھُم ثبوٗتٕے، نہ چھُم شکٕے۔ گۄڈٮ۪تھٕے ایٖمان۔ اور یِمو چھِ پتہٕ کٲفی زیادٕ فلسفے۔ مرنہٕ وِزِ، توبہٕ کرنہٕ وِزِ چھُ اکھ ونان، "أموت على ما ماتت عليه عجائز نيسابور۔" بہٕ ہسا چھُس وٕنکٮ۪ن مران تٔتھۍ پٮ۪ٹھ، یتھ پٮ۪ٹھ نیساپور چہِ بُجہِ مۄیہِ۔ تِم حض تِم بے خبر، یِمن نہٕ کٕہٕنۍ پتہ ٲس۔ عام علم نہٕ، فلسفہٕ چھنہٕ، سٲرسٕے وُمرِ فلسفہٕ پٔرِتھ۔ دَپان، بس، کیٛازِ، اَتھ کیٛاہ چھُ وجہ؟ ییٚلہِ اِنسان شک بنایہِ نا اصل بُنیاد، یہِ چھُنہٕ پتہٕ، کٲشِر پٲٹھۍ چھِ وَنان، شک پرٛکھ چھُنہٕ، یہِ چھُنہٕ پتہٕ نیران۔